السلام علیکم دوستو، مےٚ چھِ اُمید۔ مےٚ کٔر یَتھ پٮ۪ٹھ واریاہ کوٗشِش، مےٚ گوٚژھ ٹایگر اکھ آسُن۔ وائرل ویڈیو کلپہِ متعلق کتھ کرن وٲلۍ، یُس تُہۍ سکرینس پٮ۪ٹھ ٲسِو وٕچھان۔ اکھ کشمیٖرُک مولے، أمِس اوس ناو اویس صٲب۔ یہِ کیٛازِ گوٚو راتسٕے منٛز وائرل؟ أمِس بنیو ناو تہِ اویس ٹایگر۔ ٲخِر أمۍ کیٛاہ کوٚر؟ یہِ اوس دوستو، یہِ گوٚو وائرل، أمِس پیوٚو بیٛاکھ ناو اویس ٹایگر۔ دوستو، تُہۍ ہیٚکِو یہِ ویڈیو کلپ تہِ سکرینس پٮ۪ٹھ وٕچھِتھ۔ یہِ چھِ اتھ منٛز ونان، مےٚ چھِ ٹایگر ضوٚرتھ۔ ٲخِر أمِس کیٛاہ اوس ٹایگر ضوٚرتھ؟ چوٗنٛکہِ تۄہہِ آسیو پتہ، یِم سعودی عربیہس منٛز چھِ شیخ چھِ آسان، تِم چھِ رچھان ٹایگر، مگر اویس صٲبس کیٛاہ پیوٚو یُس ضوٚرتھ؟ یہِ چھُ ونان، مےٚ گژھِ ٹایگر آسُن۔ یہِ چھُ ونان، بہٕ چھُس گورمنٹس تہِ اپیل کران، مےٚ گژھِ ٹایگر آسُن۔ ٲخِر أمۍ ووٚن نہٕ اتھ منٛز ریٖزن اتھ ویڈیوس منٛز کینٛہہ، مےٚ کیٛازِ چھُ ٹایگر ضوٚرتھ۔ مگر دوستو، انسانس چھِ یِوان اسُن یار، أمِس تہٕ ٹایگرس کٲم کیٛاہ یار؟ اویس صٲب اگر یہِ ویڈیو آسہِ میون وٕچھان، تٔمِس چھُس بہٕ ونان، ژےٚ ما کھسہِ نہٕ شرارت کینٛہہ، ژٕ آسکھ توے ٹایگر گاران، کیٛازِ کہِ ژٕ چھُکھ پانہٕ اکھ ٹایگر۔ أمِس آسہِ ٹایگر توے ضوٚرتھ، یہِ چھُ پانہٕ تہِ ٹایگر، توے چھُ اویس صٲب بیٛاکھ ٹایگر گاران۔ باقی دوستو، أمِس متعلق کیٛاہ آسیو تۄہہِ راے، تُہۍ ؤنۍزیو بٲیِس کومنٹ سیکشنس منٛز ضروٗر۔ غلط کومنٹ کٔرۍزیو نہٕ کینٛہہ، بیٚیہِ کٔرۍزیو بٲے سٕنٛز چینل تہِ سبسکرائب۔ وۄنۍ دِیِو بٲیِس اجازت، خدا حافظ۔